ہمے ٹوٹ چھ نونے کوئی صبح چھ یہ درامت پاچہ ہس خبر ایمیشن زہ کی پاچہ وتھن کی ہن تہ بکرہ ڈاکٹرس فون بوچھا یہ کوت گو کیشن فون ہی تلن صبح پہ ووت میں ٹائٹ چھ فون کران چھ نہ فون تہ تلن کی ہتہ میل نہ فون ہی بچا تلہا سو چے نہ ووت صبح دا تم کرہنہ پاچہ وتھا ہتا وہ فان کور تی فان کور تی دلیل پاچن ہائے پریچھ وتھا ہتا نا پاچہ تہ وتھ پاچہ کل زٹھی درام کھل پانچ ہت تو شی ڈبل زین ٹوٹا بول چھ ساڑن ترین ہتن چھ من صبح چھ درام چن تیت ہت تیتھے اوڑ حا نار لوگمت مارکیٹ نہ کن خریدار نہ کن نہ دکاندار کام کام کہین ٹوٹل نا کہین تو وائی سختی نا یت یہ میو پھولا وو پھولا نیران ادھے یہ گھن نبر اور پوسہ پھل تھی پہ کر ساری کشیر گزارا سہ رود تک گئی پروس رب ون کر انسان مزور دہ وزور دہ تک گئی کام تک کر گاہ چرائے کس ون چھ تران فکرے بہ یہ بسا کن ہت بسا ادھے یت چھ وی کام تہ کران کہین یہ گئی پرابلم ادا ٹاٹھ ڈائے ریت ووت اس تیز پیاران یہ ناٹ عید ٹھیک ونکس تہ کل گل دپا نہ تیل کران اتھ سپت کیا پوز بہ سوچان کیا کرو ناٹ پھول تہ ضروری ناٹ پھول گھن ضروری نتہ گھہ شرمندگی ویسے ٹاٹھ بلائے لگے آج دن پرینس پھرنا وت وی بلائے لگے وتھ وی تھوت سوچان سوچان ث ووم اخ چیز کپر اسک ثہ ون خان گئی ثاول یپری ثرز بہن ٹھے کت بہم تمن پانچن ہتن تو شیٹن ڈبلن ثاول مگر ث لاج یھ بہ ہمک ث لاج نانگر اس بہ ہمک ث لاج نانگر امن پانچن ہتن تو شیٹن ڈبلن ہتمک نو ثاول تیل چھم نا مد گوچل ناو یپری گیا گوبر ون سا یور ما درائے یم خان چھاول ہے سیدھے گئے یپری گئے سیدھے یپری گئے کوئی دور آسن گن بس کے نزدیکی آسن نزدیک ہے اچھا گوبر نیر پک جلدی پک جلدی ٹاٹھو ٹاٹھو آزو گوسی ہمساین ما جزت روزن ہیا مود گوسل نہ چھم نہ تیل ناو عزت ہے عزت یل راتس بکرائی کرنا چھاول سہنگل چھاول سنا گیس نہ یت علاقس مز آسن کانسر مد گوسل چھاول اگ مان عزت ہاوے کت ون پکو پک تیل ٹاٹھا آز کر تو کی شاٹا آئی ہیا مد گوسل چھم ون مد گوسل ناٹ عید ناٹ عید ناٹ ناٹ عید پک ث مے سی پک آز ہاوے میچی تہ مکنون ہو کیا ٹاٹھا پک زکیل ہو کیا ثاول چلو ٹھیک چائے واج صبح چنے سنا درامت مال اتن کرتس کالس میں محنت کرو تیتس کالس میں پپے یہ ون تم عرض رتھ اسم خان بھائی آ ون سا مے بس امس بچس کتنا تھول بخت اس کنن ون کہین اتن کنن مال اس مکلو بلائے لگے وچ ہو ٹھی بچہ لوگمت مگر بچہ شر ول ون چی مے تھول منگرا یہ نچ رپیس کہن سیٹ لکٹ نہ کی لکٹ کی بوڈ بوڈ لکٹ نہ کی کر تو چھپ بوڈ مکلے بوڈ مکلے مے چھ لکٹ اگر لگی تو لگی لکٹ تہ تھول پیوتا آخ نہ یہ بچہ لوگ مگر ایج ہند موجود وہ وچ بلائے لگے بلائے لگے رپیس کہن شتنگ دمائے با اگر لگی تو لگی رپیس کہن شتنگ دمائے با بس سائی تھکمت مچی بات بات کھانائی
تُلنہ لگ یو تیری یو فکری
ژھاوُل ہیٚکو سا کِنہٕ اصل اصل نہ چھُکھ ژھانڈان ناٹہٕ عید ہیا ناٹہٕ عیدا گٔے یہ یِہوے گٔے ناٹہٕ عید پکھ لگ جاو پکھ سا کر تہٕ وۄنۍ گنٛدرایہِ ہوتھ ناٹہٕ عید ناٹہٕ عید کوٚت گوٚو یہِ خبر تھوٚو نہ گانَس منٛز یہِ شیرٕ ہے ہیا ہیا اکھ ہتہٕ اہنہٕ ٹاٹھہِ آوُس ہے وَلا شۄنٛگہٕ اہنہٕ شۄنٛگو وۄنۍ تیٚلہِ تُل شۄنٛگ کَرٕ وۄنۍ آرام صُبحن ہا کَرو عیٖدا ہے ہیو مَلاے اوسا کَران مَلاے ہے گگرایو ٹاٹھیو گگرایو کھک گگرایو ناو ہے لگس ہے لگس ناٹہٕ یڑ کھیٛاناوت صُبحس اوسے تُہُنٛد یَژھُن ہے یِم ژۄچہِ کَتہِ تھایہِ ٹاٹھہِ تِمے اَلمارِ منٛز چھے اَلمارِ منٛز ہیا کیاہ بَنہِ یِمن کاڑٮ۪ن ہیا تِم تھاو ییٚتٮ۪ن تیٚلہِ اَنے بہٕ یوٗرۍ تِم تِمن یوٗرۍ کیازِ صُبحن یی نہٕ پَتہٕ تیوٗت ٹایم کیٚنٛہہ صُبحن چھُ آسان عیٖز دۄہ صُبحٲے کَم ٹایم ہمساین گٔے زِ یِمن پرٛژھِ ہیا اَن یوٗرۍ دَپان تِم چھے اَلمارِ منٛز ہیا تِم ما گژھن راتَس روزنہِ حٲضِر رَٹو ٹاٹھہِ یہِ کیاہ چھے ژۄچہِ اَنہِ تھا اہن ہے لگس ہے نہٕ أتھۍ منٛز تھاو سا ییٚتٮ۪ن تھاو سا ییٚتٮ۪ن ہیا بِسکوٗٹ چھِ آیہِ بِسکوٗٹ ہے چھی اَصٕل مےٚ دوٚپ اکھ ہا کھیٛاوکھ ہیا کیاہ گوٚو صُبحن ہا کھیٛاوکھ ژٕے اَدٕ تُل تیٚلہِ کیٛاہ تھاو ہیا ژٕ وَن تہ مےٚ اکھ چیٖز وَنہٕ ہیا تِم شِشتر آرِ چھا أتھۍ منٛز اہن تِم چھے نہٕ أتھۍ منٛز وۄنۍ تِم گول چھِ آرِ بَجہِ آرِ بَجہِ آرِ ہا أتھۍ منٛز چھے أتھۍ ہمساین گژھِ تَرُن فِکرِ حظ اہن حظ ٹٲٹھ چھُ کَمال کوٚرمُت صُبحٲے ؤتھِ سُلے أمِس ژھاولِس دِ ترٛیشہِ دامَن اچھا اہ لگے اَدٕ صُبحسٕے وَتھ بہٕ سُلے تُل شوم تیٚلہِ پاوَر چھُ بنٛد کَرُن ہیا بہٕ کَر پانے وۄسہٕ ژٕ وۄسہٕ ژٕ گوٚبُل تۄہہِ چھُ پاوَر بنٛد وۄسہٕ ژٕ گوٚبُل ووٚتھکھا شۄنٛگہٕ تیٚلہِ ہے ہیا صُبحن کیاہ چھُ ہیا عیٖدٕے یوت نا تیٚلہِ کیاہ ناٹہٕ عیٖد اما گاش آوا دۄہے چھُ ووتمُت ہور پٮ۪ٹھ اَفو یہِ چھُ زٲرۍ کِنۍ نِکہٕ گوٚمُت گانَس منٛز فِکرِ سانٕے چھُ ووتمُت کیٛاہ چھُ یہِ گوٚمُت أمِس شیرَس نہ ترٛیش دِنہِ ہے لَگے ؤنِتھ ہا اَما أمِس کیٛاہ دٔلیٖل گٔے یہِ کیٛازِ کرٛٮ۪کہٕ دِوان عیٖد ہیا خٲرٕے چھا ہیا ہیا یہِ کیٛاہ ٹاٹھہِ یہِ حظ سون گان گان اہن ہیا ژھاوُلہٕ کَتیٛاہ ژےٚ مۄکلوو سورُے ہیا یہِ کیٛاہ گوٚو ہیا سون شیرٕ کَتیٛاہ ہیا ناٹہٕ عیٖد کَتیٛاہ ہیو ہیا ہیا پرٛیشَر دَوان اَتھ آو پرٛیشَر ہاگو ہیا پرٛیشَر دَوان ہیا عیٖد ہیا اَنٛدھا پرٛیشَر دَوان ہیا پرٛیشَر ہاگو پرٛیشَر گژھِ کاکا مےٚ گوٚو پرٛیشَر پٮ۪ٹھ اَنیو سُہ ژھاوُل ہیا ژھاونہِ گوٚو سہلٕے ہیا اَسہِ نہ تھووُکھ نہٕ گان تہِ کُنہِ کیٚنٛہہ چھُنہٕ پَرواے کیٚنٛہہ چھُنہٕ پَرواے ہیا پٮ۪ٹھ آوُس عیٖد ژٕ چھُکھا عیٖد ژھانڈان اورٕ چھِ ماتم چلان وٕنکٮ۪ن اورٕ چھُکھ نہٕ بقایاتٕے تھوٚمُت کیٚنٛہہ کیٛازِ اورٕ کَڑان گاسہٕ چرٲے گاسہٕ چرٲے کَڑان اورٕ چھُ کُل کٔشیٖر ماتم یہِ چھی گان ووتمُت گاسہٕ چرایہِ منٛز دوٚپ ماے اَتھ کیٛاہ چھُ پَشتاونٕے یُس کٲنٛسہِ ٹھٔگِل کَرِ تَصبر چھِ گژھان پانسٕے ناٹہٕ